السلام علیکم ورحمۃ اللہ وبرکاتہ۔ معزز سامعین و حضرات، بہٕ چھُس تُہُنٛد میزبان قادری آفتاب۔ تہٕ اللہ رب العزتس کُن چھُ حمد و ثنا، تہٕ بیٚیہِ بٔنِن لچھِ بٔدۍ تہٕ کرو بیٚیہِ درود برذاتِ محمد رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ، ییٚمِس تاجدارِ کائنات محمد صلی اللہ علیہ وسلم سٕنٛدۍ اُمتی چھِ۔ آز بوٚڑ بارٕ اناؤنسمنٹ ییٚمہِ قادری آفتاب چینلہِ ہٕنٛدِ طرفہٕ، ٹیٖم کہِ طرفہٕ بوٚڑ بارٕ اناؤنسمنٹ چھُ یہِ، یُس تۄہہِ پوسٹر گۄڈٕنیتھ وٕچھِو پانے، تہٕ سٲری پرن یہِ پوسٹ، انشاءاللہ الرحمن، انشاءاللہ۔ تہٕ اللہ رب العزت تھٲیِو تۄہہِ تہِ سلامت، اَسہِ تہِ سلامت، وٕچھن والٮ۪ن تہِ تھٲیِو سلامت۔ تہٕ گۄڈٕنیُکُے چھُ یہِ پوسٹ پرن سٲری تہٕ ویڈیوز کرن زیادٕ کھۄتہٕ زیادٕ شیئر۔ ییٖتِس کالس پوسٹ، أسۍ چھِ گُزٲرِش کران مدیحہ بلال، تہٕ مدیحہ بلال پرِ نعتِ شریف، تہٕ باقٕے کرن سٲری کمنٹس منٛز ویڈیوز شیئر، تہٕ بیٚیہِ یِمن پارٹسپیٹ پگہٕے پٮ۪ٹھ کرُن آسہِ، تہٕ انشاءاللہ الرحمن 30مِس تانۍ بچہِ کم از کم رٹوکھ أسۍ کم از کم 25 بچہِ، تاکہِ یِمن دۄہن ایڈمِشن۔ تہٕ تتھ پٮ۪ٹھ آے پانٛژھ بچہِ آے تتھ پٮ۪ٹھ، الحمدللہ۔ تہٕ أسۍ چھِ وۄنۍ سارنٕے گُزٲرِش کران، أسۍ چھِ گُزٲرِش کران سارنٕے ناظریٖنن، ویڈیوز کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ باقٕے تہِ وٕچھن یہِ محفِل تہٕ باقٕے تہِ گژھِ منٛز شموٗلیت انشاءاللہ الرحمن۔ تہٕ بہٕ چھُس مدیحہ بلالس گُزٲرِش کران کہِ یِم پرن نعتِ شریف۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ترٛاوُن چھُ دُنیا، دُنیا دٲری، کِتھ گژھٕ ہٲری پیش مولا۔ ترٛاوُن چھُ دُنیا، دُنیا دٲری، کِتھ گژھٕ ہٲری پیش مولا۔ دۄہ اَکہِ راوَن در دِل سٲری، کِتھ گژھٕ ہٲری پیش مولا۔ دۄہ اَکہِ راوَن در دِل سٲری، کِتھ گژھٕ ہٲری پیش مولا۔ ییٚلہِ حضرت عزرائیل تَمہِ وِزِ کٔرۍزم حلِ مُشکِل۔ ییٚلہِ حضرت عزرائیل تَمہِ وِزِ کٔرۍزم حلِ مُشکِل۔ در دِل کٔرۍنم تورٕچ تیٲری، کِتھ گژھٕ ہٲری پیش مولا۔ در دِل کٔرۍنم تورٕچ تیٲری، کِتھ گژھٕ ہٲری پیش مولا۔ اَدٕ ییٚلہِ والنم غسل وانَے، سرٛان گٔڑ سرٛان دِنم پانے۔ اَدٕ ییٚلہِ والنم غسل وانَے، سرٛان گٔڑ سرٛان دِنم پانے۔ تلقیٖن پرینم، کرینم ہُشاری، کِتھ گژھ ہٲری پیش مولا۔ تلقیٖن پرینم، کرینم ہُشاری، کِتھ گژھ ہٲری پیش مولا۔ پرٛژھنم کیٛاہ کوٚرُتھ منٛزٕ دُنیا، شاندٕ پٮ۪ٹھ آسم پانہٕ مولا۔ پرٛژھنم کیٛاہ کوٚرُتھ منٛزٕ دُنیا، شاندٕ پٮ۪ٹھ آسم پانہٕ مولا۔ کُس بُتھ ہاوکھ، اَتھٕ چھِم خٲلی، کِتھ گژھ ہٲری پیش مولا۔ کُس بُتھ ہاوکھ، اَتھٕ چھِم خٲلی، کِتھ گژھ ہٲری پیش مولا۔ ترٛاوُن چھُ دُنیا، دُنیا دٲری، کِتھ گژھ ہٲری پیش مولا۔ دۄہے اَکہِ راوَن در دِل سٲری، کِتھ گژھ ہٲری پیش مولا۔ باقی والسلام۔ چلو، ماشاء اللہ، ماشاء اللہ۔ تہٕ ناظریٖن کرام، تۄہہِ آسِوٕ وٕچھمُت کہِ یۄس یہِ آن لاین محفل سٹارٹ گژھِ، الحمدللہ، اللہ رب العزت تھٲیوٕ تۄہہِ تہِ سلامت، اَسہِ تہِ تھٲیہِ سلامت، تہٕ وٕچھن والٮ۪ن تہِ تھٲیہِ سلامت، ہر أکِس عزیٖزس تھٲیہِ میون پروردگار عالمیٖن خۄدا سلامت۔ تہٕ ویٖڈیوز کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر۔ تہٕ یہِ چھُ پوسٹ، تۄہہِ آسِوٕ پوٚرمُت اَمیُک سورُے کینٛہہ۔ تہٕ بہرحال وَننٕچ چھِنہٕ کٲنٛسہِ ضروٗرت۔ تہٕ اَسہِ سۭتۍ چھُ ساحل الاسلام اَسہِ سۭتۍ جُڑِتھ، یِم سُمبل پٮ۪ٹھ چھِ، یِمن چھُ گُزٲرِش یِوان کرنہٕ، یِم کرن کیمرا تہِ آن، میوٗٹ تہِ ترٛاوَن یَلہٕ، تہٕ یِم پَرن نعتِ شریٖف۔ تہٕ أسۍ چھِ گُزٲرِش کران، تِم گٔے شاید لیفٹ۔ تہٕ بِلال صٲبَس اوس راتُک کوسچن وَنُن۔ بِلال صٲب، ؤنۍتو راتُک کوسچن۔ جناب، ؤنۍتو راتُک کوسچن، ؤنۍتو۔ راتُک کوسچن ؤنِو بِلال صٲب۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ تُہۍ چھِو حظ ٹھیٖک؟ آ، شُکُر پروردگار خۄدایَس کُن۔ تۄہہِ کیٛازِ گوٚوٕ لیٹ آز؟ أسۍ ٲسۍ ایٚکچُؤلی دعوتس، تہٕ اَوَے گوٚو یوٗت لیٹ۔ پنٕنۍ کِنۍ کَرے واریاہ کوٗشِش، تہٕ مگر ہیوٚک نہٕ وٲتِتھ جلدی جلدی کِہیٖنۍ، تہٕ تیٚلہِ تہِ دوٚپ مےٚ، مےٚ دوٚپ، نہ، آز چھُ اَسہِ اناوُس۔ 1000 رۄپیہِ، بیٚیہِ 700 رۄپیہِ تہٕ بیٚیہِ 500 رۄپیہِ۔ پوسٹ کوٚر مےٚ اپلوڈ کہِ اگر کٲنٛسہِ جویِن آسہِ کَرُن، تِم کَرَن وٹساپَس پٮ۪ٹھ میسیج، یِمَن نعت شریٖف پگہٕے پٮ۪ٹھ پَرٕنۍ آسَن۔ اِنشاء اللہ پگہٕے پٮ۪ٹھ، تاکہِ فٔسٹَس تام کَرو أسۍ ایڈمِشَن۔ اَمہِ پَتہٕ اِنشاء اللہ الرحمن کَرو کٲم، پَتہٕ کَرو بنٛد۔ تہٕ فٔسٹ پَتہٕ ہٮ۪کوکھ نہٕ أسۍ کٕہٕنۍ رٔٹِتھ، پَتہٕ کَرو أسۍ رِزَلٹ اِنشاء اللہ۔ آفتاب صٲب، دعا کرنا، بہت بیمار ہوں۔ اینور اقبال، اللہ تعالیٰ کٔرِنَکھ شفایہِ کٲمِل۔ اللہ تعالیٰ کٔرِنو شفایہِ کٲمِل، تُہُنٛدے پاس کٔرِن سارنٕے کُل کاینات کٮ۪ن بیمارن کٔرِن شفا۔ تہٕ یُس مےٚ پَنُن عزیٖز چھُ اینور اقبال صٲب، تہٕ رۄب تھٲیِن یِمن سلامت تہٕ کامیٲبی تہٕ کامرٲنی کٔرنَکھ عطا ہر کٲنٛسہِ مےٚ گۄناہ گارَس سان تہٕ شفایہِ عٲجل کٔرنَکھ عطا۔ تہٕ بہٕ چھُس سارنٕے ناظریٖنَن گُزٲرِش کران کہِ یِم تہِ سٲنۍ ناظریٖن وٕچھن وٲلۍ آسن، بہرحال، تہٕ سٲنۍ یِم تہِ ناظریٖن وٕچھن وٲلۍ آسن، بِلال صٲبن چھُ دوٚپمُت، بہٕ ہسا یُس کوسچنس آنسر دِیہِ، تٔمِس ہسا دِمہٕ بہٕ 200 رۄپیہِ انعام۔ أتھی گژھن ٹرانسفر، لایوس منٛزٕے گژھن ٹرانسفر۔ بِلال صٲب، ؤنِو کوسچن۔ تہٕ وٕچھِو، بیٚیہِ گوٚو مےٚ مٔشتٕے۔ نہ، نہ۔ ویٖڈیو کٔرِو شِیر، ویٖڈیو کٔرِو شِیر۔ آ، ؤنِو۔ مدیحہ بلال چھِ، أمۍ سٕے ؤنِو تُہۍ یہِ وۄنۍ ہارا۔ تُہۍ ؤنِو نا پَنُن کوسچن۔ بہٕ تہِ وَنہٕ پَتہٕ، تُہۍ ؤنِو أمۍ سٕے گۄڈٕ۔ چلو، مدیحہ بلال، گوٚبُر میون، ترٛاو سا میوٗٹ یَلہٕ تہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ میون کوسچن حظ چھُ کہِ ساروی صحابیو مۄنگ اللہ تعالیٰ حظ ٲخری پیغمبر، لیکن ٲخری پیغمبرن مۄنگ خۄدایس کہِ صحابی، تُہۍ ؤنِو مےٚ تٔمِس صحابی سُنٛد ناو۔ کیٛاہ مطلب؟ بیٚیہِ وَن، بیٚیہِ وَن، کوسچن وَن رِپیٖٹ گوٚبُر میون بیٚیہِ تہِ۔ صحابیو مۄنگ، ساروی صحابیو مۄنگ اللہ تعالیٰ ہس کہِ ٲخری پیغمبر۔ ٲخری پیغمبر مۄنگ خۄدایس کہِ دوٚپنس، اسہِ سوٗزہُن صحابی اکھ۔ اگر سانہِ ناظریٖنن کوسچن آسہِ توٚرمُت سمجھ، تیٚلہِ لیکھن ہاں تہٕ بیٚیہِ لیکھن آنسر۔ اگر نہٕ کوسچن توٚر سمجھ، آنسر چھنہٕ پَے کینٛہہ، تیٚلہِ تہِ لیکھن، اَسہِ چھنہٕ کوسچنُک مطلب آنسر پَے کینٛہہ، کومنٹس منٛز ؤنۍزیو ضروٗر۔ یِم چھِ دَپان، سُہ کُس صحابی اوس، ییٚمۍ دُعا کوٚر ٲخری نبی؟ تہٕ سُہ کُس، جاوید صٲب چھُ دَپان اَسہِ پَنُن عزیٖز، کوسچن توٚر نہٕ سَمجھ کینٛہہ۔ کوسچن کر سا بیٚیہِ تہِ گوٚبُر میون رِپیٖٹ۔ میون کوسچن چھُ کہِ صحابیو مۄنگ اللہ تعالیٰ ہس ٲخری نبی، یعنی رسول اللہ صلی اللہ علیہ وسلم۔ ٲخری نبیَن مۄنگ خۄدایَس کہِ دوٚپنَس، اَسہِ سوٗزِہُن صحابی۔ تٔمِس صحابی سُنٛد ناو ؤنِو۔ حضرت فاروق اعظم۔ اہن حظ، کوسچن چھُ ٹھیٖک۔ آنسر چھا ٹھیٖک کِنہٕ کوسچن چھُ ٹھیٖک؟ آنسر چھُ ٹھیٖک۔ چلو، جزاک اللہ، اللہ تعالیٰ تھٲینو سلامت۔ کٔرِو گوٚبُر۔ ہاں۔ مولوی صٲب، جواب کٔمۍ دیُت؟ جواب دیُت مےٚ پانے۔ گوٚبُر، اچھا، وَن سا ژٕ بیٛاکھ کوسچن۔ تَمہِ ساتہٕ ؤنِو تُہۍ، تَمہِ ساتہٕ کۭتیٛاہو صحابیو اوس ایٖمان اوٚنمُت؟ اچھا، تَمہِ ساتہٕ کۭتیٛاہو صحابو ایٖمان اوس اوٚنمُت؟ اہن حظ۔ یہِ چھُ کوسچن کہِ ییٚمہِ ساتہٕ اگر کٲنٛسہِ پَے چھِ، ژٕ کر کوسچن بیٚیہِ تہِ رِپیٖٹ گوٚبُر میون۔ میون کوسچن اوس کہِ صحابیو مۄنگ اللہ تعالیٰ ہس ٲخری نبی۔ ٲخری نبیَن ووٚن اللہ تعالیٰ ہس کہِ اَسہِ سوٗزہُن، مطلب صحابی اکھ۔ تۄہہِ ووٚنوٕ تَمیُک جواب کہِ حضرت عمر فاروق۔ وۄنۍ ؤنِو مےٚ تَمہِ ساتہٕ کۭتیٛاہو صحابیو اوس ایٖمان اوٚنمُت؟ اینور اقبال چھِ لیکھان 1200، نہ، 12400۔ نہ، نہ، یہِ چھُ غلط جواب۔ 10310۔ نہ، نہ۔ لیکن اَمہِ ساتہٕ ٲس نٮ۪ماز چھُپِتھ پران۔ ؤنِو جواب۔ کوسچن کرُکھ بیٚیہِ تہِ رِپیٖٹ، یِمن ترِ تھوڑا سمجھ ہیوٗ۔ میون کوسچن اوس کہِ صحابیو مۄنگ اللہ تعالیٰ ہَس ٲخری نبی۔ ٲخری نبیَن ووٚن اَسہِ سۭتۍ سُنٛد صحابی۔ تٔمۍ ووٚنوٕ تٔمۍ سُنٛد ناو کہِ سُہ اوس حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ مےٚ ؤنِو تُہۍ، تَمہِ ساتہٕ کۭتیٛاہ صحابیو اوس ایمان اوٚنمُت؟ گُلزار احمد ڈار چھِ لیکھان 9۔ نہ، نہ۔ سلفی سلیٖم چھُ لیکھان 313۔ نہ، نہ۔ 314۔ نہ، یہِ تہِ چھُ غلط جواب۔ گُلزار احمد ڈار چھُ لیکھان 313۔ ییٚمِس ییٚمِس پَے آسہِ، مگر ویٖڈیوز کٔرِو شِیر، شِیر کٔرِو شِیر، یوٗت تہٕ تیوٗت چلِو شِیر۔ ییٚلہِ بہٕ پَتہٕ وٕچھان چھُس، اگر تُہۍ یَژھان چھِو سون پروگرام گوٚژھ برونٛٹھ کُن پَکُن تہِ، سون پروگرام گوٚژھ، مطلب، باقین تام واتُن تہِ، اگر تُہۍ یَژھان چھِو پننہِ دِلہٕ کہِ تسلیہ سۭتۍ، تیٚلہِ کٔرِو ویٖڈیوز شِیر ساروی کھۄتہٕ زیادٕ۔ تنویٖر احمد چھُ لیکھان 400۔ نہ، نہ، یہِ چھُ غلط جواب۔ مظفر احمد چھُ سلام سوزان، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ کوسچنس ؤنِو جواب، کوسچنس ؤنِو جواب۔ تنویٖر احمد چھُ لیکھان 70۔ نہ، نہ۔ 1010۔ نہ، نہ، یہِ چھُ غلط جواب۔ ٹھیٖک، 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 ٹھیٖک۔ سوال کیا ہے؟ سوال وَن سا گوٚبرا۔ کۭتیٛاہو صحابیو اوس تَمہِ ساتہٕ ایمان اوٚنمُت؟ ییٚمہِ ساتہٕ نبی رحمت صلی اللہ علیہ وسلم حضرت فاروق اعظم مۄنگ پروردگارس، تَمہِ ساتہٕ کۭتیٛاہ صحابیو اوس ایمان اوٚنمُت؟ 72۔ نہ، نہ۔ 72، 72، 72، 210۔ نہ، یہِ چھُ غلط جواب۔ آنسر دیٖوُکھ، یہِ اوبجیکٹِو ٹایپس منٛز ؤنِوُکھ آنسر۔ خبر یاد ما پیٚیہِ کٲنٛسہِ۔ مےٚ باسان آفتاب صٲب، اَمہِ ساتہٕ ٲسۍ کمٕے صحابیو ایمان اوٚنمُت، کیازِ کہِ اَمہِ ساتہٕ ٲسۍ نٮ۪ماز میانہِ حساب پران چھُپِتھ۔ یِم چھِ لیکھان 327، مظفر احمد صٲب۔ نہ حظ نہ، یہِ چھُ غلط جواب۔ میٖر قیصر چھُ لیکھان 1300۔ 1300، نہ، نہ۔ کیازِ ییٚمہِ ساتہٕ عمر فاروق رضی اللہ تعالیٰ عنہُن ایمان اوٚن، 10۔ ادٕ گٔے نٮ۪ماز عام۔ 10۔ توٚتام ٲسۍ چھُپتھٕے پران۔ 10 چھا؟ کیازِ اتھ دورس منٛز ٲسۍ واریاہ سے واریاہ کم میانہِ حساب۔ 10، 10، 17۔ دورس نہ، منٛز نہ، یہِ چھُ غلط جواب۔ جاوید احمد بٹ چھُ ونان، آپ بولو پلیز مدیحہ بلال۔ وَن سا وۄنۍ اتھ سوالس پانے جواب۔ سوال تہِ ؤنۍ زِ تہٕ جواب تہِ ؤنۍ زِ۔ چلو مرحبا جاوید صٲبنِس وننس پٮ۪ٹھ، مدیحہ بلال ونہِ پانے۔ امہِ ساتہٕ اوس 39 صحابیو ایمان اوٚنمُت۔ 39، 319۔ 39، 39۔ اچھا، 339۔ 339 نہٕ کینٛہہ، صرف 39۔ اچھا، 39، کُل ٹوٹل 39۔ چلو ماشاء اللہ۔ اہن حظ۔ 39، 39 ٲسۍ، یعنی 39 ٲسۍ اَکہِ کم 40، ییٚمہِ ساتہٕ خۄدایَس کُن کوٚر حضوٗر علیہ الصلوۃ والسلامو دُعا۔ تہٕ پتہٕ آو حضرت فاروق اعظم، تِمو کوٚر اسلام قبوٗل۔ تہٕ چلو، ماشاء اللہ، جزاک اللہ، یہِ تھٲیزیو یاد آنسر، یہِ چھُ اہم پوینٹ۔ تہٕ بہرحال، اللہ رب العزت تھٲیِن تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِن سلامت۔ میون سوال اکھ چھُ، وۄنۍ کرٕ بہٕ آز پانہٕ تہِ گوٚو مےٚ شوق، بہٕ وٕچھِ کُس دِیہِ یتھ سوالس جواب۔ تہٕ انشاء اللہ بہٕ کرٕ دُعا۔ اَمہِ پتہٕ وَنہِ بِلال صٲب سُہ کوسچن، یُس یتھ پٮ۪ٹھ تُہۍ آنسر دِیِو، یُس تتھ آنسر دِیہِ، تٔمِس ترن 200 رۄپیہِ أتتھٕے۔ کوسچن میون چھُ، قرآن شریف یۄس کِتاب چھِ، حضور علیہ الصلوۃ والسلامن ہٕنٛدِ وقتہٕ ٲس نہٕ قرآن شریفٕچ کِتاب کینٛہہ۔ حضور علیہ الصلوۃ والسلام سٕنٛدِ وقتہٕ ٲس نہٕ کِتاب کینٛہہ۔ اتھ قرآن شریفس کٕہٕنٛدِس وقتس منٛز آو کِتابہِ ہٕنٛز شیپ دِنہٕ؟ البتہ ہِنٹ دِمہٕ بہٕ یورے۔ کیٛاہ ووٚنوٕ تۄہہِ؟ قرآن شریف، قرآن شریف کٕہٕنٛدِس وقتس منٛز آیہِ کِتاب دِنہٕ، کِتابہِ ہٕنٛز شیپ؟ قرآن شریفس کٕہٕنٛدِس، مطلب، وقتس منٛز، کتھ دورس منٛز آیہِ تتھ کِتابہِ ہٕنٛز شیپ دِنہٕ؟ یِم چھِ لیکھان حضرت عثمان، نہ، غلط۔ تَمہِ ساتہٕ کُس اوس خلیفہٕ؟ گُلزار ڈار صٲب چھُ وَنان حضرت عمر رضی اللہ، نہ۔ نہ، نہ، نہ۔ حضرت عمر رضی اللہ تعالیٰ عنہ اوس نہٕ کینٛہہ، نہ، نہ، نہ۔ شبیر کھرٛوٗ چھُ سلام سوزان، وعلیکم السلام ورحمۃ اللہ۔ تہٕ ؤنۍ تو، آز گوٚو مےٚ تہِ شوقا، آز دوٚپ بہٕ تہِ کرٕ کوسچن اکھ۔ قرآن مجید آو گۄڈٕ پنہٕ ؤتھرن پٮ۪ٹھ، واریاہن واریاہن قدرن پٮ۪ٹھ لیکھنہٕ، مگر میانہِ حساب گژھِ عثمان غنی رضی اللہ تعالیٰ عنہ تَمہِ ساتہٕ آسُن۔ نہ، غلط جواب۔ گُلزار احمد ڈار صٲبُن چھُ جواب درست، ابو بکر صدیق۔ وۄنۍ ما لیکھ کانٛہہ کومنٹس منٛز کِتھ کٔنۍ، کیازِ آو اتھ دِنہٕ، مطلب کِتھ کٔنۍ آو، مطلب أہنٛدِس، ییٚمہِ ساتہٕ یہِ خلیفہٕ اوس، بادشاہ اوس، مطلب کِتھ کٔنۍ کوٚرُکھ یہِ پاس کہِ اتھ کٔرِو سا، اتھ دِیِو شیپ، کٔمۍ کرنو؟ گُلزار احمد ڈار صٲبُن چھُ جواب ٹھیٖک۔ ابو بکر صدیق اوس تَمہِ ساتہٕ بادشاہ تہٕ أہنٛدسٕے وقتس اندر آو دِنہٕ کہِ قرآن شریفس شیپ۔ تہٕ بہٕ چھُس دَپان، تۄہہِ منٛز کُس آسہِ سُہ یُس وَنہِ؟ گُلزار احمد ڈار صٲب تہٕ ساحل الاسلام، یِم وٕنکیٚن اَسہِ جویِن تہِ گٔیے، مگر یِم گٔے واپس۔ عمر بن خطاب، آ، اتھ دیانو شیپ حضرت عمر فاروقن۔ بے شک، بے شک، بے شک۔ عینور اقبال صٲب تہِ چھِ بالکل جواب دِوان۔ مگر تۄہہِ ما پاے، مطلب، کتھ پٮ۪ٹھ دیانووُکھ اتھ شیپ؟ کیازِ دیانووُس؟ یہِ ما چھِ کٲنٛسہِ پاے؟ کیازِ یہِ چھِ سٲنۍ کِتاب، یہِ چھِ کِتابن ہٕنٛز سردار، امِچ تہِ گوٚژھ سارنٕے پاے آسُن۔ یہِ تہِ چھُ ضروٗری علم، چھُنا بلال صٲب؟ بِلکُل، بِلکُل۔ ابو بکر صدیق اوس تَمہِ ساتہٕ بادشاہ، ٹھیٖک، دیانووُس حضرت عمر فاروقن، ٹھیٖک، رضی اللہ تعالیٰ عنہ۔ مگر کیازِ؟ کٲنٛسہِ ما چھِ پاے؟ کومنٹ باکسس منٛز لیکھِ۔ ہِنٹ دِمہٕ بہٕ ییٚتھی کہِ تَمہِ ساتہٕ آے کۭتۍ تام صحابی، کۭتۍ تام قاری حافظ شہیٖد کرنہٕ۔ وَنُن چھُ کُل ٹوٹل کۭتیاہ ٲسۍ۔ عینور اقبال بِچور، یہِ چھُ نوٚو لیکھان کہِ رۄب تھٲینَس سلامت، جزاک اللہ۔ یِتھی لڑکہٕ گٔژھۍ آسٕنۍ یِم کومنٹس منٛز لیکھن، اَسہِ نہ حظ پَیی ٹھیٖک چھا، اَصٕل چھا، یہِ چھِ رحمت۔ ماشاء اللہ، ماشاء اللہ۔ ملک عمران چھُ لیکھان، 70 قٲری آے اَمہِ ساتہٕ شہیٖد کرنہٕ۔ بے شک، وۄنۍ وَنہٕ بہٕ یہِ واقعہ، عالمہ فاطمہ چھِ لیکھان 124، نہ، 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 بلکہِ ملک عمران چھُ، أمۍ دیُت بالکل جواب درست۔ بوٗزِو کیٛاہ دٔلیٖل چھِ۔ ییٚمہِ ساتہٕ ابو بکر صدیق رضی اللہ تعالیٰ عنہ بادشاہ اوس، ابو بکر صدیق، مطلب حضور علیہ الصلوۃ والسلام اوس فرمومُت، بہٕ چھُس خاتم النبی، مےٚ پٔتۍ کِنۍ یی نہٕ نبی کٕہٕنۍ۔ البتہ کم از کم کرن 14 کذاب، تِمو منٛز آسہِ اکھ زٔنۍ، یِم اعلان کرن نبوتُک۔ مطلب نبی تاجدار کائنات اوس سون اولین اور آخرین نبی، خاتم النبی، اَسہِ چھُ ایمان یِہوٚے، انشاءاللہ روزِ تہِ یِہوٚے۔ پتہٕ کوٚر أکۍ کذابن اعلان، أمۍ کوٚر حملہٕ دیٖن اسلامس پٮ۪ٹھ۔ ییٚلہِ دیٖن اسلامس پٮ۪ٹھ مطلب حملہٕ کوٚرُن، پتہٕ یُتھُے 70 کٔر یہِ اَمہِ ساتہٕ شہیٖد کرنہٕ، پتہٕ گوٚو چشمانِ مبارکو کِنۍ اوٚش چالو حضرت فاروق اعظمس تہٕ دوٚپُن، یِم گٔے ابو بکر صدیقس نِش، دوٚپُس، ہتہٕ حظ، آز ٲسۍ سٲنۍ 70 قاری شہیٖد کرنہٕ۔ اگر برونٛٹھ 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 مطلب یِتھَے کٔنۍ ٲسۍ سٲنۍ یِم قاری شہیٖد کرنہٕ، برونٛٹھ کُن واتہِ نہٕ یہِ قرآن شریٖف کینٛہہ، لہذا۔ تہٕ پتہٕ فرمو ابو بکر صدیقن، کینٛہہ چھُنہٕ پرواے، أسۍ گژھو حضور علیہ الصلوۃ والسلامن ہٕنٛدِس روضس پٮ۪ٹھ، یعنی مدینہ پاک، ییٚتٮ۪ن یتھ ونان چھِ روضہ اطہرس پٮ۪ٹھ۔ تہٕ ابو بکر صدیق گٔے راتس تور، صُبحس کیُتھ اوٚنُکھ اجازت۔ اتہِ دیُت ابو بکر صدیقن اجازت، قرآن شریٖف کٔرِو جمع۔ پتہٕ گوٚو قونوٗن، أکِس آیتہِ گژھِ کم از کم زٕ صحابی گوٲہی تارٕنۍ، سۄے آیت یی لیکھنہٕ قرآن شریٖفس منٛز۔ توجہ تھٲیِو، عشقٕچ کتھ چھِ یہِ، یہِ چھِ لولٕچ کتھ، مگر سٲری لیکھن کومنٹس منٛز اکہِ لٹہِ سبحان اللہ، ماشاء اللہ، الحمدللہ، تہٕ بیٚیہِ کرن ویڈیو شیئر۔ پتہٕ گٔے کٲم، یُتھُے مطلب قونوٗن گوٚو پاس کہِ اگر ہسا قرآن شریٖف یِم آیتہٕ چھِ، کم از کم گٔے زٕ صحابی گوٲہی تارٕنۍ، ادٕ مطلب لیکھو قرآن شریٖفس آیت، تٕہٕنٛز یہِ آیت یی لیکھنہٕ۔ دَپان أکِس آیتہِ توٚر أکسٕے صحابی سٕنٛز گوٲہی۔ ہاے، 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 ہاے۔ دَپان أہٕنٛز آیت کٔرٕکھ پاس۔ گۄڈٕ چھُ قونوٗن گوٚمُت، زٕ صحابی تارن گوٲہی، اَتہِ لیکھو، مگر اَتھ آیتہِ دِژ أکی صحابن، مطلب أکی صحابن گوٲہی۔ دَپان ساروی دوٚپ، نہ حظ، یہِ کیٛاہ دٔلیٖل؟ فرماوان دوٚپُکھ، یہِ چھُ سُہ صحابی، ییٚمہِ ساتہٕ اَکہِ ساتہٕ نبی رحمت صلی اللہ علیہ وسلم اوس مطلب أکِس سۭتۍ سودا کوٚرمُت، سُہ سودا کرن وول پھیُر سوداہس نِش، دوٚپنس، ژےٚ چھُے نہٕ گوٲہی کانٛہہ۔ أمۍ صحابین تٔر تَمہِ ساتہٕ گوٲہی۔ دوٚپنس، نہ حظ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس گواہ۔ پتہٕ پرٛژھ أمِس تاجدارن، کِتھ کٔنۍ چھُکھ ژٕ گواہ؟ دوٚپنس، محبوبہ، بہٕ چھُس گواہ، مےٚ چھُ یِہوٚے ایمان کہِ تُہۍ نہ حظ ؤنِو نہٕ یا رسول اللہ صلی اللہ علیہ وسلم زانٛہہ اَپُز۔ أمِس صحابی سٕنٛز تَمہِ ساتہٕ تاجدارس گوٲہی تارٕنۍ، أتھۍ بُنیادس پٮ۪ٹھ آیہِ أہٕنٛز آیت لیکھنہٕ، مطلب اکیلا۔ باقٕے یۄس تہِ آیت کوٹ آیہِ کرنہٕ کہِ تَتھ منٛز ٲسۍ دۄن دۄن، کم و بیش زٕ، ترٛےٚ، ژور، پانٛژھ صحابی گوٲہی دِوان، اہن سا، یہِ چھُ آیتِ مبارکہ۔ بہرحال، اللہ رب العزت تھٲیِن سارنٕے سلامت۔ کم و بیش معنی گوٚو، مطلب، زیادٕ تہِ ہٮ۪کن، چھِ وَنان، قرآن شریٖف چھُ 30 سپار کم و بیش۔ اَمیُک معنی گوٚو 30 تہِ، 30 کھۄتہٕ زیادٕ کم و بیش۔ غٲب زانن وول چھُ اللہ رب العزت۔ بہرحال، تہٕ اللہ رب العزت تھٲیِن تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِن سلامت۔ تہٕ یہِ روٗدوٕ تۄہہِ اہم پوینٹ آز یاد کہِ قرآن شریٖف کٕہٕنٛدِس زمانس منٛز کِتابہِ ہِنٛدِ شیپہِ حضرت ابوبکر صدیق تہٕ دیانووُس عمر فاروقن۔ ماشاء اللہ، جزاک اللہ، اللہ تعالیٰ تھٲیِن سارنٕے سلامت۔ کۭتۍ، کیازِ تَمہِ ساتہٕ ٲسۍ 70 صحابی شہیٖد کرنہٕ۔ تہٕ فاروق اعظمو ترٛوو چشمانِ مبارکو کِنۍ اوٚش، دوٚپُس، نہ حظ، اگر یِتھَے کٔنۍ سٲنۍ قٲری شہیٖد آیہِ کرنہٕ، تہٕ دیٖنِ اسلام، قرآن شریٖف واتہِ نہٕ برونٛٹھ کُن کینٛہہ۔ وٕنکٮ۪ن صحابن کۭژاہ فِکر ٲس قرآن شریٖف کُن؟ وٕنکٮ۪ن سانٮ۪ن گرن اندر یا قرآن شریٖف آیتہٕ چھِ یِوان لیکھنہٕ اخبار ورقن، کیلنڈرن پٮ۪ٹھ، پتہٕ ژھٕنان دٲرِتھ، کانٛہہ چھُنہٕ تُلان تھوٚد کینٛہہ۔ بہرحال، اتھ پٮ۪ٹھ تہِ ونہٕ ہا بہٕ واقعہ، مگر ٹایم گوٚو واریاہ، تہٕ انشاءاللہ پگاہ ونہٕ بہٕ اتھ پٮ۪ٹھ۔ چلو، بلال صٲب ونان کوسچن، ییٚمِس اتھ کوسچنس آنسر نیرِ، بلال صٲب کرِ تٔمِس 200 رۄپیہِ سینڈ۔ بلال صٲب، ریڈی چھُوا؟ جناب۔ ریڈی چھُوا کوسچن وننہٕ خٲطرٕ؟ مےٚ چھا ونُن؟ تۄہہِ دٔپِو نا راتھ، أسۍ اگر کوسچنس کانٛہہ آنسر دِیہِ، أسۍ دِمو تٔمِس 200 رۄپیہِ انعام۔ چلو، کینٛہہ چھُنہٕ پرواے، بہٕ وَنہٕ، بہٕ وَنہٕ۔ کِنہٕ صُبحس ؤنِو، وٕنکٮ۪ن چھِنہٕ أڑۍ تَتھ لایوَس منٛز کینٛہہ۔ بِلکُل، اَدٕ کینٛہہ چھُنہٕ، بِلکُل صحیح، صحیح۔ یہِ تہِ چھُ ٹھیٖک، یہِ تہِ چھُ چلو، کینٛہہ چھُنہٕ، ماشاء اللہ، اللہ تعالیٰ تھٲیِن سلامت ہر کٲنٛسہِ۔ تہٕ لاسٹَس پٮ۪ٹھ کَرٕ بہٕ یہِ اناؤنسمنٹ بیٚیہِ تہِ۔ یہِ کہِ کھوٚت پوسٹر برونٛٹھ کُن۔ پوسٹر کھوٚت یہِ کہِ برونٛٹھ کُن۔ آن لاین نعتیہ محفل آسہِ ییٚتھۍ پیجس پٮ۪ٹھ، قادری آفتابس پٮ۪ٹھ۔ گۄڈٕنیُک پوزیشن 1000 رۄپیہِ، دوٚیِم پوزیشن 700 رۄپیہِ، تھٲرڈ پوزیشن 500 رۄپیہِ۔ تہٕ ایڈمِشن فری چھُ تھوٚومُت، اَسہِ چھُ یہِ فری اصلی تھوٚومُت، مگر 50 رۄپیہِ چھُ اَسہِ تھوٚومُت۔ اگر کانٛہہ تۄہہِ منٛز کانٛہہ یژھِ، یِمو پوزیشنو منٛز کانٛہہ دَپہِ، اگر کانٛہہ سیکنڈ پوزیشن نعت شریف کَرِ، تہٕ بہٕ حظ دِمہٕ تٔمِس پانَے 700 رۄپیہِ۔ اگر کانٛہہ دَپہِ، بہٕ حظ دِمہٕ 1000 رۄپیہِ تٔمِس پانَے انعامات، سُہ تہِ چَلہِ۔ اگر کانٛہہ وَنہِ تھٲرڈ پوزیشن، سُہ تہِ چَلہِ۔ مطلب، نعت خوانَس حظ دِمہٕ بہٕ پانَے انعام۔ نعت خوانَس چھُ انعام دیُتمُت پانَے رسوٗلِ تاجدارِ کائنات صلی اللہ علیہ وسلمو۔ نعت خوان سٕنٛدِ خٲطرٕ چھُ ڈایس سجومُت پانَے رسوٗلِ کریٖم صلی اللہ علیہ وسلمو۔ تہٕ لہذا اَسہِ تھوٚو انعام اَکھ، اَمہِ سۭتۍ چھُ انٹرسٹ تہِ بڑان بَچَس۔ تہٕ چاہے نعت کانٛہہ زیٚیہِ سۭتۍ چور ٲسۍتن کیٛاہ ٲسۍتن، مگر میٲنِس نبی سٕنٛز تعریٖف گوٚژھ کرُن، تاکہِ اللہ رب العزت بنایہِ اَسہِ رحمت، باعثِ نجات تہِ انشاءاللہ الرحمن۔ ویٖڈیوز کرن زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوٚیِم چیٖز کریو اَسہِ ادبن گُزٲرِش کہِ سارنٕے ناظریٖنن کہِ یِتھ کٔنۍ راتھ ییٚمۍ جُنید خان صٲبن یا بلال صٲبن ییٚتٮ۪ن کومنٹ کریو، ییٚتٮ۪ن یہِ پرموٹ چھُ، اَتٮ۪ن چھِ اَسہِ پرابلم، پیجس چھِ پرابلم۔ اگر سٲری اَتٮ۪ن یا کانٛہہ سٹارز دی ہا یَتھ پیجس، تاکہِ نعتیہ محفلہِ منٛز چھا کانٛہہ عزیٖز یُس وٕنکیٚن دَپان، بہٕ حظ کَرٕ ہا سٹار اَکھ ہَتھ سینڈ، تہٕ پیجَس حظ گژھِ ہا بوٗسٹ یَلہٕ۔ تہٕ اللہ رب العزت تھٲیِو تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِو سلامت۔ اگر نہٕ کانٛہہ یہِ ہیٚکہِ، مطلب، بہٕ وٕچھِ ہا، بہٕ کَرٕ ہا تُہٕنٛدِ خٲطرٕ دُعا تہِ اِنشاءاللہ، سارنٕے خٲطرٕ کَرٕ بہٕ، یُس نہٕ کانٛہہ دی تُہٕنٛدِ خٲطرٕ تہِ اِنشاءاللہ۔ مگر اُمید آش چھِ مےٚ، مےٚ چھِ یَتھ پیجَس پرابلم رَژھ کھنٛڈ، مہربٲنی کٔرِتھ۔ تہٕ بیٚیہِ چھِ ییٚتٮ۪ن یہِ پرموٹ پیج چھُ، أتی چھُ رِسیٖو ٹوٗ، أتی چھُ کینٛہہ اَصٕل پَہمَتھ کومنٹ لیکھُن۔ یِتھ کٔنۍ راتھ ییٚمۍ اوس لیوٚکھمُت ویری نایس چینل قادری آفتاب خان جُنید صٲبن یا بلال صٲبن ٲس کومنٹ کٔرمٕژ۔ بہرحال، اللہ رب العزت تھٲیِن تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِن سلامت، وٕچھن والٮ۪ن تہِ تھٲیِن سلامت۔ تہٕ کمپٹِشنس منٛز ییٖزیو ضروٗر تہٕ ضروٗر۔ ٲخری کوسچن کرن مدیحہ بلال، مگر سٲری کرن ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ شیئر کرن سٲری مہربٲنی کٔرِتھ، تہٕ مدیحہ بلال کرن ٲخری اکھ کوسچن تہٕ اَمہِ پتہٕ ہٮ۪مو رۄخصت أسۍ۔ بلال رشید، اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت۔ یِم چھِ یوٗٹیوٗب پٮ۪ٹھ سٲنۍ چینل وٕنکیٚن وٕچھان لایوَس منٛز۔ یوٗٹیوٗب چینل چھِ سٲنۍ قادری آفتاب، تَتھ پٮ۪ٹھ تہِ چھُ یہِ لایِو چلان۔ سوال اکھ کوٚر ییٚمۍ ملک عمرانن، دوٚپُن، کل کتنے سنت ہیں غسل میں؟ غسلس منٛز کۭتیاہ سنت چھِ؟ اگر کٲنٛسہِ پَے چھُ، تِم دِن کومنٹس منٛز جواب، تہٕ مدیحہ بلال ترٛاوِ میوٗٹ یَلہٕ تہٕ یہِ وَنہِ کوسچن۔ میون کوسچن حظ چھُ، ییٚمہِ سۭتۍ حضرت عمر فاروق رضی اللہ تعالیٰ عنہُن ایمان اوٚن، تَمہِ ساتہٕ کَتٮ۪ن آیہِ گۄڈٕنیتھ باجماعت نٮ۪ماز پرنہٕ؟ آز چھِ مدیحہ بلالن راتہٕ پٮ۪ٹھ باسیو مےٚ، گۄڈٕ وَنہٕ بہٕ ییٚمِس، مظفر احمد صٲب چھُ وَنان، 11 چھُ سُنت غسلس منٛز۔ ملک عمران لیکھان پانے ٹھیٖک چھا کِنہٕ نہ؟ یِم دِن تَلہٕ کَنۍ۔ بلال احمد چھُ سلام سوزان، وعلیکم السلام ورحمۃ اللہ۔ چلو، ییٚمہِ ساتہٕ حضرت فاروق اعظمن اسلام قبوٗل کوٚر، پتہٕ کَتٮ۪ن آیہِ باجماعت نٮ۪ماز پرنہٕ، تَتھ جگہُک ناو چھُ وَنُن، تی حظ؟ گوٚبُر میون، تی چھا؟ تُہۍ ؤنِو بیٚیہِ کیٛاہ؟ ییٚتٮ۪ن ییٚلہِ اسلام قبوٗل کوٚر حضرت فاروق اعظمن، اہن حظ۔ پتہٕ کَتٮ۪ن آیہِ، مطلب، نٮ۪ماز جمع کرنہٕ؟ کَتھ جگہس پٮ۪ٹھ؟ گۄڈٕنِچ باجماعت نٮ۪ماز کَتٮ۪ن آیہِ پرنہٕ؟ اچھا، گۄڈٕنِچ باجماعت نٮ۪ماز کَتٮ۪ن آیہِ پرنہٕ؟ توٚتانۍ ٲس نہٕ باجماعت نٮ۪ماز کُنے جایہِ آمٕژ پرنہٕ۔ مکے میں۔ ملک عمران چھُ لیکھان نو، مظفر احمد صٲبُن جواب چھُ غلط۔ مکے میں۔ اہن حظ، اہن حظ، جواب چھُ صحیح۔ چلو ماشاء اللہ۔ گیلانی بلال کہاں سے؟ چلو ماشاء اللہ، اللہ تعالیٰ تھٲیِن سارنٕے سلامت۔ گیلانی بلال سید شاید آ، ریسرچ سکالر یِم چھِ سون یہِ پروگرام وٕچھان، وۄنۍ پیوٚو مےٚ یاد، مگر بہٕ اوسُس دعوتس ایکچُؤلی بِلال صٲب، تہٕ انشاءاللہ الرحمن پگاہ آسِو تُہۍ ضروٗر یَتھ منٛز محفلہِ منٛز۔ بہرحال، اللہ رب العزت تھٲیِن تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِن سلامت، وٕچھن والٮ۪ن تہِ تھٲیِن سلامت۔ مگر ملک عمرانن کریو اصل سوال، اگر گیلانی بلال سید صٲب تہِ دِن اتھ سوالس جواب کہِ غسلس منٛز کۭتیاہ سۄنت چھِ۔ بس، سارنٕے ناظریٖنن چھُ گُزٲرِش کران ادبن، اگر کٲنٛسہِ پَے چھُ، سُہ دِیِو فوری طور، کومنٹ باکس چھُ یَلہٕ، فوری طور لیکھِو جواب۔ أسۍ چھِ سارنٕے ناظریٖنن گُزٲرِش کران کہِ یِم تہِ سٲنۍ لایِو وٕچھان چھِ، برائے کرم یِم دِن جواب۔ ڈار گُلزار چھِ لیکھان کہِ پانٛژھ۔ کیٛاہ ملک عمران صٲب، کیٛاہ جواب چھا ٹھیٖک؟ یا 10، یا 10۔ مےٚ حظ چھُ باسان 10 چھِ شاید۔ یِم وَنان ملک عمران صٲب، تِم لیکھان تَلہٕ کَنۍ، تَلہٕ کَنۍ لیکھان۔ ملک عمران صٲب، تَلہٕ کَنۍ یِیِو۔ پانٛژھ چھِنہٕ کینٛہہ، 10 چھا؟ گیلانی بلال سید، یِم چھِ لیکھان ژور۔ گُلزار احمد ڈار چھِ لیکھان 10۔ ملک عمران، جگر میون، جلدی جلدی تُل کومنٹ باکس۔ ملک عمران لیکھ تَلہٕ کَنۍ جلدی جلدی، کیٛاہ ٹھیٖک چھا آنسر؟ ژور چھا ٹھیٖک، 10 چھا ٹھیٖک؟ نہ حظ، 10 چھِ ٹھیٖک۔ وۄنۍ وٕچھو یِم کیٛاہ دِن آنسر تہٕ یِم وَنن۔ ملک عمران، اگر میٲنۍ آواز چھِ واتان، یِم وَنن رایٹ 10۔ چلو، ماشاء اللہ، اللہ تعالیٰ تھٲیِن سلامت۔ بیٚیہِ کَریو اورٕ کوسچن أکۍ عزیٖزن، خبر اگر سُہ یَتھ منٛز درٛاو تہٕ بہٕ کَرٕ سُہ اپڈیٹ۔ مےٚ چھُنہٕ اِنگلِش پانہٕ تیوٗت وۄتھان کینٛہہ، تہٕ اگر سٲنۍ ناظریٖن پَرن تہٕ اَتھ دِن سوالَس جواب، تہٕ اللہ رب العزت کَرِ تۄہہِ تہِ رُت، مےٚ تہِ کَرِ رُت، ہر أکِس کَرِ رُت۔ مدیحہ بلال گوٚبُر میون، یہِ کوسچن پَر سا۔ Who was the king of Maula Ali, day of Holi? چلو، ماشاء اللہ، اللہ تعالیٰ تھٲیِن سارنٕے سلامت، وٕچھن والٮ۪ن سان، ہر أکِس سان۔ اللہ رب العزت کٔرِن تۄہہِ تہِ کامیٲبی، مےٚ تہِ کٔرِن کامیٲبی، وٕچھن والٮ۪ن تہِ کٔرِن کامیٲبی۔ یِمو یَتھ لایوَس منٛز شموٗلیت کٔر، اللہ تعالیٰ کٔرِن تہٕ سارنٕے رُت آباد کٔرِنکھ، دستگیٖری کٔرِنکھ میون پروردگارِ عالمیٖن خۄدا۔ تہٕ ہر کٲنٛسہِ ناظریٖنَس یہِ پوسٹ کَرٕ بہٕ بیٚیہِ تہِ شایع، مہربٲنی کٔرِتھ۔ فٔسٹ پُزیشن 1000 رۄپیہِ، سیکنڈ پُزیشن 700 رۄپیہِ، تھٲڈ پُزیشن 500 رۄپیہِ۔ اگر کٲنٛسہِ اَتھ منٛز پارٹِسِپیٹ یُن چھُ، تہٕ تِم کَرَن اَسہِ سۭتۍ کنٹیکٹ۔ أزکہِ پٮ۪ٹھٕے گژھِ ایڈمِشن یَلہٕ، تاکہِ 30مِس تام، 30مہِ پَتہٕ گژھِ بنٛد، پَتہٕ رَٹہون نہٕ أسۍ کانٛہہ۔ دوٚیِم چیٖز، کَرٕ بہٕ بیٛاکھ پوسٹر تہِ برونٛٹھ کُن۔ مےٚ ؤنِو کہِ ییٚتٮ۪ن اَسہِ چھِ کِتھ کٔنۍ پرابلم، تۄہہِ تَرِ وۄنۍ پانَے سَمٕجھ، یُس پَرِ تہٕ ییٚمِس نظر پیٚیہِ سُہ پَرِ۔ تہٕ أکی ییٚتٮ۪ن یُس یہِ رِسیٖو ٹوٗ چھُ، پرٛموٹ پیج، أتی چھُ تَلہٕ کَنۍ یہِ رِسیٖو ٹوٗ، أتھۍ پٮ۪ٹھ کِلِک کَرُن، کومٮ۪نٛٹ چھُ لیکھُن أتتھٕے۔ تہٕ بہرحال، اللہ رب العزت تھٲینو تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِن سلامت، وٕچھن والٮ۪ن تہِ تھٲیِن سلامت، ہر أکِس عزیٖزس تھٲیِن سلامت میون پروردگار۔ تہٕ دِیِو اجازت پننِس بٲیِس۔ السلام علیکم ورحمۃ اللہ۔